حضرت بلال حبشی رضی اللہ عنہ، أمۍ فرماوان کہِ پیغمبر علیہ الصلوۃ والسلامن نِش ٲسۍ وِزِ وِزِ واریاہ فقیٖر یِوان، محتاج، مفلس یِوان، پتہٕ ٲسۍ خۄداے سٕنٛدِ خٲطرٕ منٛگ کران اور خدمتس منٛز یہِ چیٖز آسہِ ہے، سُہ اوس یِوان پیش کرنہٕ۔ کُنہِ وِزِ اوس نہٕ خدمتس منٛز کٕہٕنۍ تہِ چیٖز آسان، لیکن حضرت رسول اللہ صلی اللہ علیہ وسلم ٲسُس بہٕ ماموٗر کوٚرمُت اتھ چیٖزس پٮ۪ٹھ، ژےٚ پیٚیہِ نہٕ قرضہٕ انُن، مگر سٲنِس دروازس پٮ۪ٹھ یُس انسان آو، یُس خۄداے سُنٛد ٹوٹھ آو، چاہے سُہ مسلم ہو، غیر مسلم ہو، یُس تہِ آو خۄداے سٕنٛدِ خٲطرٕ منٛگ کر تٔمۍ، تٔمِس چھُ پیش کرُن، چاہے اسہِ پیٚیہِ قرضٕے تُلُن۔ امہِ پتہٕ فرماوان بلال حبشی، میون ہمیشہ ہُنٛد معموٗل اوسُن، بہٕ اوسُس انان قرضہٕ تُلِتھ، اگر نہٕ اتہِ آسہِ ہے کینٛہہ، قرضہٕ اوسُس انان تُلِتھ، یہِ اوسُن واپس کران، کینٛہہ ہٮ۪تھ اوسُن واپس کران۔ اکہِ دۄہ اوسُس بہٕ أکِس جایہِ بِہِتھ، اکھ کٲفِر اکھ آو، مُشرِک اکھ آو، دوٚپُن، بلال حبشی، ژٕ چھُکھ واریاہ قرضہٕ، بوٗزمُت چھُ، ژٕ چھُکھ واریاہ قرضہٕ اورٕ یورٕ تُلان، ہُمِس فلاں صٲبس ہٮ۪وان، فستان صٲبس ہٮ۪وان تہٕ فلاں صٲبس ہٮ۪وان۔ چھُنہ صلاح، مےٚ چھُ اللہ تعالیٰ ہن مالدٲری عطا کٔرمٕژ، ژٕ ٲسۍ زِ قرضہٕ ییٚمہِ ساتہٕ تہِ ضروٗرت آسہِ، ژٕ ٲسۍ زِ میٲنِس خدمتس منٛز یِوان، بہٕ آسے قرضہٕ دِوان ژےٚ، پتہٕ ٲسۍ زِ لوٹاوان واپس۔ مےٚ ہسا تُل قرضہٕ، تُلان تُلان گوٚوسن، اور قرضٕچ یُس یہِ رقم تہِ گٔے، یہِ گٔے واریاہ زیادٕ۔ لیکن اَکہِ دۄہ چھُس بہٕ وضوٗ کران کران، یہِ کٲفِر اور مُشرِک آو اور وضوٗ کٔرِتھ درٛاس بہٕ مسجد شریٖفس کُنتھ۔ اِرادٕ اوسُم تحیت المسجد زٕ رکٲژ پرٕ ہا۔ کیٛاہ پرٕ ہا؟ تحیت المسجد زٕ رکٲژ نٮ۪ماز۔ تحیت المسجد کتھ چھِ ونان؟ ییٚمہِ ساتہٕ أسۍ مسجد منٛز دٲخل گٔے، مسجد ہُنٛد حق چھُ یہِ کہِ زٕ رکٲژ نٮ۪ماز پرو أسۍ۔ سمجھ آوا؟ یا تحیت الوضوٗ۔ تحیت الوضوٗ کِس بُنیادس پٮ۪ٹھٕے چھِ حضرت بلال حبشی رضی اللہ عنہ سٕنٛز قدمن ہٕنٛز آہٹ، یِہنٛدٮ۪ن گُرٮ۪ن ہٕنٛز قدمن ہٕنٛز آہٹ پیغمبر علیہ الصلوۃ والسلام بوزان جنتس منٛز۔ سوال چھِ کران کہِ کیٛاہ وجہ چھُ، ییٚمہِ کہِ وجہ سۭتۍ بہٕ جنتس منٛز ییٚمہِ ساتہٕ مےٚ سیر کرُن اوسُن، اللہ تعالیٰ ہن جنت تہِ ہوو، جہنم تہِ ہوو، جنتس منٛز ییٚمہِ وِزِ سیر اوسُس کران، تتہِ ٲس اوٗنٹنی ہٕنٛز آہٹ، قدمن ہٕنٛز آہٹ برونٛہہ برونٛہہ۔ مےٚ پرٛژھ، یہِ کُس چھُ؟ فرمووُکھ، یہِ چھُ بلال حبشی رضی اللہ عنہ۔ فرمووُکھ، بلال، ژٕ کیٛاہ عمل چھُکھ تِژھ کران، ییٚمہِ کہِ وجہ سۭتۍ ژٕ مےٚ برونٛہہ برونٛہہ جنتس منٛز تہِ اوسُکھ؟ فرمووُکھ، یا رسول، کٕہٕنۍ عمل چھَم نہٕ، البتہ اکھ عمل چھَم، ییٚمہِ ساتہٕ وضوٗ کران چھُسن، وضوٗ پتہٕ چھُس مسجد منٛز دٲخل گژھان، تحیت الوضوٗ چھُس زٕ رکٲژ نٮ۪ماز پران۔ مےٚ چھُ باسان، یِہوٚے وجہ چھُ، اَمہِ کہِ وجہ سۭتۍ چھُ اللہ تبارک و تعالیٰ چانہِ کھۄتہٕ برونٛہہ بہٕ جنتس منٛز دٲخل کوٚرمُت۔ تحیت الوضوٗ، تحیت المسجد زٕ رکٲژ۔ سمجھ آوا؟ اس لیے ونو، یِم درٛاے مسجد کُنتھ تحیت الوضوٗ زٕ رکٲژ نٮ۪ماز ادا کرنہِ۔ یہِ کٲفِر مطلب، او بلال، یِتھ کٔنۍ وَنان چھِنہ، او مولوی، سمجھ آوا؟ او بلال، میون سُہ قرضہٕ کر واپس، میون قرضہٕ کر، او حبشی، سُہ قرضہٕ کر میون واپس۔ فرمان، مےٚ زن بوٗزُے نہٕ، مےٚ زن بوٗزُے نہٕ، مگر یہِ آو ہُپٲرۍ بیٚیہِ، دوٚپُن، میون قرضہٕ کٔرۍ زِ شام تام واپس، ورنہ چٲنۍ خیر چھُنہٕ، چون خیر چھُنہٕ کینٛہہ، بہٕ کرے سٮ۪ٹھاہ واویلا اور بہٕ بناوتھ تِتھَے کٔنۍ غلام، یِتھ کٔنۍ ژٕ اسلامس منٛز دٲخل گژھنہٕ برونٛہہ غلام اوسُکھ۔ میانہِ ژھاوجہِ پیٚیہِ نہٕ ژےٚ وۄنۍ رچھنہِ، میٲنۍ تیٖر پیٚیہِ نہٕ وۄنۍ رچھنہِ، میٲنۍ اوٗنٹنی پیٚیہِ نہٕ رچھنہِ وۄنۍ۔ بہٕ بناوتھ ژٕ پنُن غلام، اگر نہٕ شام تام میانہِ قرضُک انتظام کوٚرُتھ۔ حضرت بلال فرماوان رضی اللہ عنہ، بہٕ ہسا گوس سٮ۪ٹھاہ پریشان، بہٕ گوس سٮ۪ٹھاہ پریشان۔ اور ییٚمہِ ساتہٕ عشاء تہِ پوٚر اَسہِ، پیغمبر علیہ الصلوۃ والسلام ٲسۍ أتی مسجد منٛز تشریف فرما، بہٕ تہِ بیوٗٹھُس أتی۔ سمجھ آوا؟ مےٚ اوس چونکہ کینٛہہ سوالات، مےٚ اوس پرٛژھُن جناب نبی علیہ الصلوۃ والسلام اَتھ قرضس متعلق۔ بہٕ بیوٗٹھُس، پیغمبر علیہ الصلوۃ والسلامس کوٚر مےٚ عرض، یا رسول اللہ، مےٚ حظ تُل یوٗتاہ یوٗتاہ قرضہٕ فلٲنِس نفرس نِش، اور سٮ۪ٹھاہ مقروض گٔے أسۍ، ضروٗرت مند ٲسۍ واریاہ زیادٕ آمٕتۍ، اس لیے وۄنۍ چھُ سُہ پننہِ قرضُک مطالبہٕ کران۔ کیٛاہ چھُ کران؟ پننہِ قرضُک مطالبہٕ کران۔ سُہ ہسا آو مےٚ سۭتۍ بے ادبی سان پیش۔ تٔمۍ ووٚن یِتھ کٔنۍ یِم الفاظ، اگر نہٕ ژےٚ میون قرضہٕ ادا کوٚرُتھ کینٛہہ، بہٕ بناوتھ ژٕ بیٚیہِ دوبارٕ غلام، ژےٚ پیٚیہِ نہٕ میٲنۍ ژھاوجہِ رچھنہِ وغیرہ وغیرہ۔ اور یِم چھِ فرمان، حضرت بلال حبشی چھِ پیغمبر علیہ الصلوۃ والسلام فرماوان، یا رسول اللہ، مےٚ چھُ اکھ ترکیب ذہنس منٛز یِوان، تیٖتِس کالس گژھٕ بہٕ روپوش۔ کیٛاہ گژھٕ؟ یعنی کھٔٹِتھ بیٚہمہٕ تیٖتِس کالس، کُنہِ علاقس منٛز گژھٕ، ییٖتِس کالس امہِ قرضُک انتظام گژھِ کینٛہہ، پتہٕ یِمہٕ بہٕ دُبارٕ واپس۔ یہِ ارادٕ ہٮ۪تھ درٛاے حضرت بلال حبشی رضی اللہ عنہ۔ راتھ گُزٲرٕکھ، صبحٕکۍ ٹایمہٕ درٛاے پنٕنۍ تلوار ہٮ۪تھ اور پنُن اوٗنٹنی ہٮ۪تھ، وۄنۍ گژھِ ہن روپوش۔ أتھۍ دوران چھُ اکھ صحابی یِوان، حضرت بلال حبشی رضی اللہ عنہ چھُ وَنان، پیغمبر علیہ الصلوۃ والسلام ہٕنٛدِ طرفہٕ چھُ تۄہہِ بُلاوا آمُت۔ کیٛاہ چھُ آمُت؟ بُلاوا آمُت، بُلاوان چھُو۔ حضرت چھِ خدمتس منٛز حٲضِر گژھان، یا رسول، کیٛاہ حض حُکُم چھُ؟ فرمووُس، اللہ تعالیٰ ہن کوٚر چانہِ قرضٕچ ادائیگی ہُنٛد انتظام۔ کیٛاہ انتظام کوٚرُن؟ فدک مقام سے کینٛہہ اوٗنٹنی آیہِ، یِمن پٮ۪ٹھ سامان تہِ چھُ، اور تَتیُک رئیس، تَتیُک مالدار، تِم چھِ جناب نبی علیہ الصلوۃ والسلام خدمتس منٛز یِم ژور اوٗنٹنی سوزمٕژ، اور اَتھ پٮ۪ٹھ لدا ہوا سامان یُس چھُ، سُہ سورُے ہدیتن پیغمبر علیہ الصلوۃ والسلام خدمتس منٛز حٲضِر کوٚرمُت۔ فرموو، بلال، چانہِ قرض ادائیگی ہُنٛد انتظام گوٚو۔ چانہِ قرض ادائیگی ہُنٛد انتظام گوٚو۔ نیر، وال تٔمِس سورُے قرض نکھٕ۔ حُکُم دیُت، سورُے قرض چھُ نکھٕ یِوان والنہٕ۔ اَمہِ پتہٕ چھُ عشاء نماز ییٚمہِ وِزِ پران چھِ جناب نبی علیہ، اَمہِ پتہٕ چھُ فرماوان پیغمبر، کینٛہہ چھا بٔچِتھ تَمہِ مالہٕ منٛز چھا کینٛہہ بٔچِتھ؟ واریاہ چھُ بٔچِتھ۔ فرمووُس، یِمن منٛز کٔرۍزِ سارنٕے منٛز تقسیٖم۔ سارنٕے منٛز کٔرۍزِ تقسیٖم۔ بس، ییٚمہِ ساتہٕ عشاء نماز پٔرٕکھ، فرموو، بلال، تَلہٕ یورٕ وَل۔ ییٚلہِ بلال بُلٲیِتھ أنِکھ، فرمووُس، تَمہِ مالہٕ منٛز چھا کینٛہہ وٕنہِ تہِ موٗجوٗد؟ فرمووُس، یا رسول، اہن حض، وٕنہِ تہِ چھُ موٗجوٗد۔ کوتاہ چھُ موٗجوٗد؟ ہوٗت یوٗت حض چھُ موٗجوٗد۔ پیغمبر علیہ الصلوۃ والسلام چھِ یہِ رات اَتھ مسجد منٛز گُزاران اور صُبحُک انتظار چھِ کران۔ ییٚلہِ صُبح پھوٚل اور پننِس بلال، غلامس بلالس کوٚرُکھ حُکُم، فرمووُن، بلال، یہِ سورُے مال گژھِ آز شام تام خرٕچ گژھُن۔ ییٚلہِ بیٚیہِ دوبارٕ عشاء، دوبارٕ دۄہُک عشاء آو، بلال، کینٛہہ مال چھا موٗجوٗد؟ حضرت، وۄنۍ نہ حض چھُنہٕ کٕہٕنۍ تہِ مال موٗجوٗد۔ اَمہِ پتہٕ چھُ پیغمبر علیہ الصلوۃ والسلام پنُن گرٕ تشریف۔